کٲنٛسہِ کینٛہہ منٛگُن کَرُن ژھانڈُن کَرُن آسہِ سُہ گژھِ منٛگُن کٔمِس نیٚچوِس کیازِ مٲلۍ چھُس سٲرٕے پراپرٹی سٲرٕے کاینات خزانہٕ مُنتقل کٔرمٕتۍ کٔمِس کُن عیسیٰ علیہ الصلوۃ والسلامَس کُن. اَسہِ نے قۄرآنہِ پاک یہِ بیان فرمایے دوستو اَسہِ کیاہ بَنہِ ہے تیٚلہِ. اس لیے فرمووُکھ کہِ مےٚ پَتہٕ چھُ حضرت نبی اکرم صٲب تشریٖف اَنن وٲلۍ. اَمہِ پَتہٕ کیاہ گوٚو ییٚلہِ وۄنۍ تَمہِ زمان کیو مولویو وُچھ کہِ یہِ چھُ اَسہِ پرٛٮ۪تھ کُنہِ جایہِ دَپان یہِ چھُ غلط یہِ چھُ غلط اور پٔزۍ پٲٹھۍ ٲسۍ تِم چیٖز غلط تِم ٲسۍ نہٕ توراتَس منٛز. اس لیے تِم گٔے کٔمِس نِش بادشاہَس نِش دوٚپہَس بادشاہ سلامت جوانا اکھ چھُ درٛامٕژ چیلینج کران یِمن یِمن چیٖزن. دوٚپنَکھ تُہی ؤنِو فتوا أمِس کیاہ چھُ. دوٚپہوس ییٖتِس اِنسانَس گٔے فٲیِد دِنۍ. دوٚپُن بِلکُل. تِمو بَنٲو فتوا بادشاہن دیُت حُکُم مۄکلیو قٕصے چلو بَنٲیِو سا وۄنۍ یہِ ہسا یہِ پاسپوٹ. بَنووُکھ پاسپوٹ اکھ أکِس جایہِ أنِکھ رٔٹِتھ عیسیٰ علیہ الصلوۃ والسلام کَمرَس منٛز کٔرِکھ بنٛد. وقت ووت ژونُکھ نفر اکھ اَندر کَڑُن سُہ عیسیٰ علیہ الصلوۃ والسلام اَتہِ. سُہ ییٚلہِ تور ژاو سُہ نفر کَڑنہٕ خٲطرٕ تٔمِس بَنے شکل عیسیٰ علیہ الصلوۃ والسلام سٕنٛز. عیسیٰ علیہ الصلوۃ والسلام نیوٗ جبریٖل امیٖن علیہ الصلوۃ والسلام پانَس سۭتۍ کٔڑِتھ آسمانَس پٮ۪ٹھ. یہِ فرمو قۄرآنہِ پاکن وما قتلوہ وما صلبوہ ولکن شبہلوہ. تِمن گوٚو اَدلہِ بدل جٹہٕ جوشس منٛز کیاہ مانہِ ہنس. اوٚنُکھ تہٕ لوٚدُکھ یِہوے پھاسہِ پَنُن نفر. شامن ییٚلہِ سٲری گرٕ گٔے اکھ نفر گوٚو کَم گژھِ نا ہتا فلٲنۍ کوٚت گوٚو تلا ہُہنٛدِ وٕچھُن یِہنٛدِ کُنے ناو اما چھُ کَتہِ کُنہِ چھُنہٕ کُنہِ غٲب گوٚو. لِہذا ٲسۍ بیٚیہِ اَتھ لاشہِ نِش. دوٚپُکھ ہٲے اَتھ کیاہ بَنہِ اَتھٕ کھۄر چھُس تٔمۍ سٕے سٲنِس سٲتھی سٕنٛدۍ چارٕے یوت اوس نہ تٔمِس بدلیومُت. بس ولاکن چھُ بہلوم. اگر یہِ عیسیٰ علیہ الصلوۃ والسلام چھُ سون نفر کوٚت گوٚو تیٚلہِ. اگر یہِ سون نفر چھُ عیسیٰ علیہ الصلوۃ والسلام کوٚت گوٚو. اللہ تعالیٰ ہن فرمو وما کرو اللہ واللہ خیر الماکرین. پروردِگارس کُس واتہِ تِمن یو کھٲڑِس تھوٚوُکھ تٔتھی فرمووس تُہۍ روٗزِو أتھی اِنتِظارَس کیازِ وۄنۍ کیاہ یِن حضرت رسول اکرم صلی اللہ علیہ وسلم. حضرتو نیوٗ تشریٖف حضرت وسا بۄن زٔمیٖنس پٮ۪ٹھ. فرمووس نہ یہِ چھُ ابوٗ بکر صدیٖقن ہُنٛد دور تُہنٛز چھنہٕ ضروٗرت کینٛہہ. یہِ چھُ خُلفاے راشدن ہُنٛد دور تُہنٛز چھنہٕ ضروٗرت کینٛہہ. یہِ حضرت شیخ عبدالقادِر جیٖلانی سُنٛد دور رحمتہ اللہ تُہنٛز ضروٗرت چھنہٕ کینٛہہ. یہِ حضرت امیٖر کبیٖرن ہُنٛد دور تُہنٛز چھنہٕ ضروٗرت کینٛہہ. علماء چھُ صلح چھِ تیٚلہِ کر فرمو ییٚلہِ تُہنٛز ضروٗرت آسہِ. ییٚلہِ تُہنٛز ضروٗرت ییٚلہِ تَرِ فِکرِ کہِ اسلام ہیٚتُن مِٹُن لُکو ژھُن اسلام ترٲیِتھ ہر اعتبار تَمہِ ساتہٕ تہِ سوزِ اللہ تبارک تعالیٰ عیسیٰ علیہ الصلوۃ والسلامس دُبارٕ سُہ وعدٕ پوٗرٕ کرنہٕ خٲطرٕ لتو اُمِن نبی ولہٕ تنصر النا. پتہٕ ییٚلہِ تشریٖف انن دمشقس منٛز آسان کتھ منٛز جامع مسجِد ہِنٛدِس مینارس پٮ۪ٹھ وسان توٚتانۍ وسن یِتھٕے کٲٹھۍ ملکن سۭتۍ. تتہِ پٮ۪ٹھ وسن نہٕ ملکن سۭتۍ کینٛہہ. لُکن گژھِ نہ پتہ تہِ لگٕنۍ. اس لیے کس تانۍ پیٚیہِ نظر تِم دِنۍ کرٛٮ۪کہٕ ہے عیسیٰ علیہ الصلوۃ والسلام انتظار آسہِ تُہنٛد. لِہذا ہیڈ لاگن ؤتھۍ ہیٚڈِ سۭتۍ دِگر نٮ۪ماز آسہِ کیاہ سبحان اللہ اندر ژٲے حضرت نٮ۪ماز پرنٲیِو کیاہ پرنٲیِو شُبِنا روح اللہ. فرمووُکھ نہ کیاہ نہ أسۍ پرناوو نٮ۪ماز کینٛہہ. تِکیازِ نٮ۪ماز گژھِ تۄہے منٛز اکھ نفر پرناوو تاکہِ لُکن لگہِ پتہ بہٕ آسہٕ نبی سٕنٛدۍ حیثیت کینٛہہ بہٕ آسہٕ اُمتی سٕنٛدۍ حیثیت. کمہِ حیثیت تِکیازِ نبی یُس چھُنہٕ نبی محمد کران موٗجوٗدگی منٛز یہِ ہسا یہِ اُمتی کینٛہہ. اِلا یہِ کہِ کانٛہہ وجوٗہات آسن یِتھ کٲٹھۍ ابا بکر صدیٖقو نٮ۪ماز ٲس لٲجمٕژ پتہٕ اوٚن تشریٖف حضرت رسول اکرم صلی اللہ علیہ وسلم. اس لیے تیٚلہِ کُس پرنایہِ نٮ۪ماز امام مہدی علیہ الصلوۃ والسلام. تِم پرنایا نٮ۪ماز اِقتِدا کَرن پٔتۍ کِنۍ کٲم عیسیٰ علیہ الصلوۃ والسلام لتو مِن النبی ولا تنصر النا. دوستو اس لیے آو فرماونہٕ کہِ تمام یِم زَن زندگی گُزارنٕکۍ طٔریٖقہٕ تِم چھِ سٲری رد ردی کی ٹوکری مےٚ. اَکٕے طٔریٖقہٕ طٔریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم. اکھ گوٚو زیٚیہِ سۭتۍ وَنُن کیاہ بیٛاکھ گوٚو پٔزۍ پٲٹھۍ وٕچھُن کہِ بہٕ ما چھُس تِہنٛدِس سنتس خِلاف کران. پتہٕ دَپو اِسلامَس منٛز نہ حظ چھُنہٕ یہِ کِہیٖنۍ. تَتہِ چھُنہٕ لِباسٕے تَتہِ چھُنہٕ ہُم چیٖزٕے. اس لیے چھِ اِتِبا ضروٗری کَرٕنۍ. اِتِبا کَتہِ پٮ۪ٹھ گژھِ شروٗع وَنو مِن المہدی اللہد. کیاہ مِن المہدی مہد کیاہ گوٚو. مہد گوٚو ماجہِ ہِنٛز کۄچھ. لہد کیاہ گوٚو. لہد چھِ سارنٕے پَتہٕے. اَتے پٮ۪ٹھ چھِ اِتِبا کَرٕنۍ برابر توٚتانۍ. مگر لۄکُٹ شُر کیاہ اِتِبا کَرِ. پَنُن لۄکُٹ شُر کَرِ نہٕ اِتِبا کِہیٖنۍ. أمِس ذِمہٕ دٲری چھِ یِہِنٛدِس مٲلِس ماجہِ. فا بوا ہُہ وۄنۍ یِہوے وِدان یہِ أنِس اِتِبانے پوٚرمُکھ. مٲلِس ماجہِ چھُ یہِ مُسلمان بَناوُن. کیٛاہ چھُ بَناوُن. گۄڈنیُک آلو یُس أمِس یُس یہِ بوزِ ییٚمہِ عالمہٕ منٛز گۄڈنیُک آلو سُہ گژھِ بوزُن اللہُ اکبر اللہُ اکبر اللہُ اکبر اللہُ اکبر. یہِ گژھِ گۄڈٕ بوزُن پروردِگار سُنٛد توحیٖد تٕہٕنٛز کِبرِیٲیی تہٕ بجر تہٕ تھزر. اشد اللہ الہ الا اللہ تٕہٕنٛز وحدٲنیت اشد ان محمد رسول اللہ تٕہٕنٛز رسالت رسول پسند. حی علی الصلاہ وَلہٕ پَر نٮ۪ماز. حی علی الفلاح. یہِ چھے کامیٲبی. یہِ چھے سبحان اللہ. یہِ وارٕ کار رٮ۪وایت چھِ کٔمۍ کوٚرَتھ اِنکار آز تام. یہِ کۄس تحقیٖقہ گٔے یہِ نہ حظ چھُنہٕ کُنی.
کیاز ترمذی شریفس من چھنا ابو داؤد شریفس من چھنا بخاری شریفس من چھ روایت یل بچہ زیون چھ شیطان تمس تیل دیون کیا دیون اثرات تراو اگر خدا سن ذکر تتت گہ شیطان چھ دور گژھ یہ چھنا خدا سن ذکر بی امتک عمل یل آس اتے پیٹ گئی شروعات امس کیا گژھ امس اچھا پتہ کیا گژھس امس آو بیول تراو کت مز انجس روحس مز ام بوز نو گڈنت ابا امی کی ام بوز نو ساز کی ام بوز نو دنیا تماش کی ام یل تو بوز گڈ بوز کی اللہ اکبر اخر یہ فرموک یلی انسان مرون ہے فرموک لقنو موتاکم بلا الہ الا اللہ اخری گڑ تیل واجس تیل تی بنجوس لا الہ تم سات کرس کلمہ جان کچا تو فرموک آزاد چھو نکے یہ انسان گزریو یہ بھی طریق دیوس گسن یہ بھی طریق دیوس کفن اے اسلام من دل لباس دونس بوہری من سبحان اللہ تیل کیا چھو تم سات ونن کفن گہ سفید آسو کفن گہ آسن یم انداز یم انداز رسول اللہ سن کفن دیون مردن تم سات کیا تیل یمن چیزن زی آیت قبلس کن چھس بو تھاون تیل اوٹ بلو زمین اس من یود گہ ستوت دوستو فرموک من المہدی اللہ یل بچپنس من انسان آزاد چھن کی مرت انسان آزاد چھن کی یس منزواگ جی زیٹ زندگی اتم چھ آزاد ما چھ آزاد کی کیا فرما اللہ تبارک تعالی لقد کان لکم فی رسول اللہ اسوۃ حسنہ اے دنیا کے تمام انسانو تون خاطر بہترین نمون میں پانے بنومت رسول اکرم صلی اللہ علیہ وسلم لمن کان یرجو اللہ یشو نمون تمس خاطر یمس یقین آسو پروردگار سند پاک ذات یرجو بمانا تیقن والیوم الاخر بے کمی یقین آخرت یقین آس و ذکر اللہ کثیرا بے شٹھا یاد کرن پروردگار دویم آیہ کریم پڑھو قل ان کنتم تحبون اللہ فاتبعونی قل تو کریو اعلان ان کنتم تحبون اللہ اے دنیا کے لوکو اگر تو دعوا چھو کر اے چھ خدا سن محبت اس تو عاشق آسن تے سپرت کم خدا سن عاشق گشنا آسن اخر آنک اگر کم بنائی دی مفتس من دون ورین روز یاد ایم چھ می آنک دسمس یم پروردگارن چشمہ تے سراج نہ یادی ہاں سدی کتھا چھ یم یود وجود دیتا چھ ایمان دیتا نہ چھ یز جان تے جتن تمی سیتے محبت تیر کس سے خدا سن محبت تتوی یو تمی سی شبی اس لیے کیا فرمو قل ان کنتم تحبون اللہ اگر تو شود اپن اس عاشق تے دیوان پروردگار چھ محبت ون فتبعونی تیل کیا کریو تیل پکیو پت پت رسول اکرم صلی اللہ علیہ وسلم تدا تم سے کیا گس یحببکم اللہ یحبم خدا سے محبوب بنو خدا سے بے کیا ہز گس و یغفر لکم ذنوبکم یم ام گرون گناہ گمی تم کر اللہ تعالی سری معاف واللہ غفور الرحیم اللہ تعالی غفور الرحیم حدیث پاک پڑ میں الکی سمندان نفسو عقل من تو گاٹل چھ سو من دان نفسو دان نفسو سے واریا تشریح آتمانے گو کہ یم پن پان شریعت پابند بنو کیا بنو امی مانے گو عقل من تو گاٹل یم پن پان یل ترو تیل بے وقوف تو ہمک الکی سمن دان نفسو وعمل لما بعد الموت اعمال کرن تم یم مرن پتمس بکار یم ضرورت والعاجز من اتبع نفسه هواها وتمنى على الله بيوقت نادان دوسو يو زندگی مل پک پنس نفس پت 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 تور ومیا دپن خدا جو غفور رحیم اتیا جنت الفردوس فرمو احمد نادان دیا حدیث پاک پجو میں خطبس من فرمو ما من احد يموت الا ندم يو انسان مری سس پشتاو قالوا وما ندامت يا رسول الله صلی اللہ علیہ وسلم حضرت پشتاون کیا فر ان کان موسن ندیم اللہ یکن ازداد اگر ملن وول نیکو کار آس اگر ملن وول نیکو کار آس سچو پشتاون میں کیاز کرنے بھی ہے کیاز کرنے ہائی افسوس میں بھئی ہے کہ بھی سبحان اللہ پڑیت الحمدللہ پڑیت درود چری پڑیت فلوی نیکوں گریت و ان کان موسن ندیم اللہ یکن نزا اللہ تعالی بچین اگر گناہگار آس کیا آس پت موت توب رستی تو زندگی من فرموک ساس یہ پشتاون میں کیاز کرنے تو اتھ حدیث پاکس شاک مثال اک بیان کرمز ایک بزرگن فرمون اک وادی اکس اک مادان وسیع اپریش لک پکت مگر انی گٹ کیاش آت مز گاش دار اک یعنی یمیس انی گٹ مز دی بوز نہیں ہون باقی دیس گاش داری مگر انی گٹ مز بای بوز این وان لکن لکا تو ای کیا کسن خورن تل دپوز اشیس کسن کیا تھان کنی فلی ہی دونا کم چل لال فل کیاش ایسا لال تولیو یہ کوچو تیت مگر سویتی ونن یو سبا تولی سویتی پاشتائی سلوس یو سنو تولی سویتی پاشتائی یوس تلی سی پشتا یوس نو تلی بہرحال اڑو تل کم اڑو کیا تھان درائے اڑو تل نی کہین دپ ہسا امس کتہ بوز بہرحال وادی مکلے سری پہاڑ وہاڑ کر کراس تر اپور کن اپور یل وت گاش آو
یمو دس نظر اما اس کیا شنمن ٹھیلن من برمت ات یل مسرائی کی مش پز پٹ لال فل کیا ہس یم تلمی تے اس تم دس دکس چنڈا دپن ہائی افسوس کی بات می اس بی شیر شیر تلمی یم تلمی تے اس تم دپ ہائی افسوس کی بات برابر چھ زندگی اخ منٹ چھ اخ لال فل سبحان اللہ پڑھن لال فل کیا گس اد موٹ کین کہین الحمدللہ پڑھن سبحان اللہ سبحان اللہ تم لو نسل میزان اخ سبحان اللہ پڑھن نسل میزان ائی بر والحمدللہ تم لو الحمدللہ پڑھن سوری تکڑائی بر واللہ اکبر تم لو ما بین السماء والارض آسمان پہ زمین استان یوتا یہ منزل چھ یہ سوری بر کم سیت اگر اللہ اکبر پڑھن اس لیے چھ زندگی فرمک واریا قیمتی مرت گوس نہ پشتاون پیون کی اور یہ تمنا تہ آرزوس رسول پاک صلی اللہ علیہ وسلم کہ مینس امت یس مینس امت یس گوس نہ مرت پشتاون پیون کی کیازِ پشتائی سوری چھس تھومت ونت دود الگ تھومت کرت آب الگ اللہ تبارک تعالیٰ دین اس ونت بوز عمل کرنے توفیق اس بچائی پروردگار زندگی لائے گا اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد محبت کرے اللہ مصیبتوں پریشانی بچا.